تقویٰ کیٛاہ گوٚو؟ تُہۍ چھِو أکِس وَتہِ پَکان، تنٛگ وَتہِ منٛز، اَتہِ چھِ خاردار جھاڑی دۄشوَے سایڈو۔ تُہۍ کِتھ پٲٹھۍ چھِو پَکان؟ یہِ چھُو تۄہہِ بوٗزمُت واریاہ لَٹہِ۔ بہرحال کہِ تَتٮ۪ن چھُ یِوان وَننہٕ کہِ پَلو سمیٹِتھ۔ گویا، مگر پَکُن چھُ جٲری۔ أسۍ چھِنہٕ پَکان کِہیٖنۍ۔ أسۍ چھِ پَلو، زیادٕ کھۄتہٕ زیادٕ پَلوٕے یوت بَچاوان، تِم مُتقی تہِ چھِ اَسہِ منٛز۔ پَکان چھِنہٕ کِہیٖنۍ تَتھ وَتہِ پٮ۪ٹھ۔ قدمہ چھِنہٕ کَران کِہیٖنۍ، پوٚز دیٖنا نہٕ وَنان کِہیٖنۍ، سۄسرایا نہٕ کَران کِہیٖنۍ۔ تَتٮ۪ن چھُ یہِ تہِ آمُت وَننہٕ، گوٚو پَکُن چھُ۔ سِمپلی پَلو بَچاونہٕ یوت کَرِ نہٕ کینٛہہ۔ تہٕ یہِ چھِ أسۍ دُنیہکِس معاملَس منٛز تہِ اَپناوان، یہِ تقویٰ تہِ کیٛاہ گوٚو؟ یہِ ہسا یہِ، اگر تُہۍ یہِ تہِ سوٗنٛچِو، تُہۍ وٕنۍ چھِ أسۍ بَچَس کَران ویکسیٖن، یہِ کیٛازِ چھُ یِوان کَرنہٕ؟ کینٛہہ جراثیم چھِ یِم أمۍ سٕنٛدِس جسمَس ہیٚکن تکلیٖف واتنٲیِتھ، کینٛہہ بٮ۪مارِ چھِ یِم أمِس جسمَس ہیٚکن تکلیٖف واتنٲیِتھ، اور مُہلِک تہِ چھِ تِم آسان، یا مُضِر تہِ چھِ واریاہ آسان۔ گویا ییٚلہِ أمِس ویکسیٖن چھِ أسۍ کَران، ویکسیٖن سۭتۍ چھِ أسۍ دَپان، یہِ گوٚو، أمِس گوٚو بچاوٕچ کیفیت وۄنۍ حٲصِل، أمِس لَگہِ نہٕ وۄنۍ یہِ بٮ۪مٲرۍ کینٛہہ۔ اللہ تعالیٰ چھُ وَنان تی کہِ تُہۍ چھِو اَمی سۭتۍ بٔچِو تُہۍ پَتہٕ جہنم نِش، تاکہِ تۄہہِ گژھِوٕ بچاو۔ اور بچاو کیٛاہ گوٚو؟ جہنم نِش گٔژھِو تُہۍ فاینٔلی بچٕنۍ، فاینٔلی چھُس بہٕ وَنان، جنتَس منٛز واتٕنۍ۔ اور دُنیٲیی طور گٔژھِو تُہۍ پرٛٮ۪تھ کُنہِ گۄناہ نِش بچٕنۍ۔ ییٚلہِ تۄہہِ یہِ چیٖز گژھِ ایٖمان اَمہِ حِساب پٲدٕ، ییٚمہِ کیفیت سان بہٕ وَنان چھُسو تۄہہِ، پیغمبر چھُ وَنان، تہٕ تَتہِ چھُ وَنان اللہ تعالیٰ اَسہِ یِہوٚے کَتھ کہِ تُہۍ تھٲیزیو یہِ گژھِ اَمہِ کھۄتہٕ، تاکہِ ییٚتہِ بٔچِو تُہۍ گۄناہو نِش، ہۄتہِ بٔچِو تُہۍ پَتہٕ جہنم نِش۔ اور بیٚیہِ گژھِ نہٕ جہنم نیُن کانٛہہ لۄکُٹ مۄکُٹ چیٖزا کینٛہہ۔ کُنہِ ساتہٕ گژھِ نارَس نزدیٖک گژھُن، اَتھ نزدیٖک اَتھٕ نِنٕچ کوٗشِش کَرٕنۍ، پَتہٕ گژھِ وٕچھُن حالت کیٛاہ چھِ گژھان۔ آز کل چھِ أسۍ حمام زالٲنی، بہٕ اوسُس اوترٕ پٮ۪ٹھ مٔنٛزۍ حمام، مےٚ چھِ گژھان حالتٕے خراب، مےٚ چھِ کرٛیکہٕ ژَلان نیٖرِتھ، ربنا اصرف عنا عذاب جہنم۔ خۄدایا، یہِ اَتھٕ کَٹکارَس لٲگۍ زِ نہٕ کینٛہہ۔ حالانکہِ اَتھٕ چھُ آسان نزدیٖکُے یوت گوٚمُت۔ تَمہِ ساتہٕ گژھِ پاوُن یاد جہنم کیٛاہ گوٚو، جہنمُک تَژَر کیٛاہ آسہِ تہٕ سُہ کیٛاہ خطرناک آسہِ۔ اَسہِ چھُ دوٚپمُت، یہِ چھُ کیٛاہ تامَتھ ووٚنمُت مولوی صٲبَن کیٛاہ تام، یہِ چھُ خبر چھا نہ چھا۔ مگر پرٛیکٹِکٔلی گژھِ وٕچھُن۔ محمد علی قلی اوس تَمی لایٹر تھاوان سۭتۍ، نَتہٕ اوس نہٕ سُہ سِگریٹ چٮ۪وان کینٛہہ۔ تٔمِس نفس اوس وۄٹھ کران، سُہ اوس لایٹر زالان، پَتہٕ اوس اوٚنٛگُج نِوان، دَپان اوس، "کر ہیٚکہِ برداشت کٔرِتھ؟ ژٕ نَے چھُکھ لایٹرُک ہٮ۪کان برداشت کٔرِتھ، تَتہِ کیٛاہ کَرٮ۪کھ؟" یہِ چھُ اَتھ چھِ واریاہ معنی ہٮ۪کان نیٖرِتھ۔ ایام معدودات، یِم چھِ کینٛہہ دۄہ۔ فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر۔ ہاں، بہٕ چھُس تۄہہِ وَنان کہِ اگر تۄہہِ منٛز کانٛہہ تکلیٖفَس اندر چھُ، یعنی بٮ۪مار چھُ یا سفرَس منٛز چھُ، سُہ ہیٚکہِ مۄخر تہِ کٔرِتھ یِم روزٕ۔ وعلی الذین یطیقونہ فدیۃ طعام مسکین۔ اور اگر وۄنۍ کانٛہہ تۄہہِ منٛز ہیٚکہِ تہِ یہِ روزٕ تھٲوِتھ، مگر تَمہِ پَتہٕ تہِ ہیٚکہِ نہٕ تھٲوِتھ، یعنی تھاوِ نہٕ کینٛہہ، سُہ ہیٚکہِ کانٛہہ مِسکیٖن تہِ کھیٛاونٲیِتھ۔ فمن تطوع خیرا فہو خیر لہ۔ اگر تُہۍ کینٛہہ زیادَے پہمتھ کٔرِہِو، یعنی روزَے تھٲیِو یا روزَن سۭتۍ کھٮ۪ن چٮ۪ن تہِ کٔرِہِو کٲنٛسہِ غریٖب سُنٛد، تہٕ یہِ اوس تُہنٛدی خٲطرٕ زیادٕ بہتر۔ وان تصوموا خیر لکم، اور بیٚیہِ اگر تُہۍ روزٕ تھٲیِو اَتھ سۭتۍ، ان کنتم تعلمون، تہٕ یہِ اوس، تُہۍ اگر زانان چھِو یہِ کَتھ۔ یعنی یہِ چھُ اللہ تعالیٰ انتہٲیی شفقت سان تہٕ انتہٲیی محبت سان اَسہِ پِلناوان۔ بہٕ وَنہٕ یی۔ اور حقیٖقت چھِ یہِ کہِ مےٚ کیٛاہ تَگن نہٕ تِم الفاظٕے وَنٕنۍ کہِ کَمہِ محبتہٕ تہٕ کَمہِ شفقت سان چھُ اللہ تعالیٰ اَسہِ بار بار قرآنَس منٛز رجوع، یعنی یہِ بار بار قرآنَس منٛز اَسہِ کُنَتھ مُخاطب سپدان۔ اور یِہوٚے لاڈ پیار کوٚر تٔمۍ بنی اسرائیلَس تہِ۔ تُہۍ دٔپِو، اَسہِ یوت، تِمَن تہِ کوٚرُن۔ تِمَن تہِ چھُ بار بار، اگر تُہۍ سورہ بقرہ پٔرِو، تَتہِ چھُ بار بار یِوان وَننہٕ تِمَن مُتعلق، ہُہ نعمت کٔر مےٚ عطا، یہِ کوٚر مےٚ عطا، یہِ رٕژر کوٚر مےٚ عطا، پَتہٕ کوٚرُم یہِ، پَتہٕ کوٚرُم فرعون تۄہہِ برونٛٹھ کَنہِ غرق، تُہۍ بچٲوۍمو۔ مگر تَمہِ پَتہٕ تہِ کیٛاہ کوٚروٕ تۄہہِ، سُہ چھو تۄہہِ پانسٕے پَتہ۔ اور تَمہِ پَتہٕ تہِ وَنان اللہ تعالیٰ تِمَن، میٛانہِ رحمتَن ترٛووُ نہٕ تۄہہِ تَمہِ پَتہٕ تہِ پیٖچھا کینٛہہ، مگر تَمہِ پَتہٕ تہِ کوٚروٕ تۄہہِ بیٚیہِ تی۔ اور پَتہٕ چھُ فاینٔلی تۄہہِ پَتہ کہِ اللہ تعالیٰ ہَن ژھٕنۍ تِم ٹٔرمِنیٹٕے کٔرِتھ۔ گویا ییٚتہِ اللہ تعالیٰ ہَس نِش چھُ زبردست لاڈ پیار پننِس بندٕ سٕنٛدِ خٲطرٕ، تاکہِ یہِ ہیٚکہِ أمِس اکھ عظیٖم شعوٗر دِتھ، اکھ عظیٖم سونٛچ دِتھ۔ تہٕ تَتہِ چھُ پتہٕ اگرے تَتھ قدر یی نہٕ کرنہٕ کینٛہہ، تہٕ تَمیُک نتیٖجہٕ تہِ چھُ انتہٲیی ہولناک۔ یہِ چھُ مۄختصر۔ تہٕ بہرحال سورہ بقرہ چھُ تَمیُک مُفصل تفصیٖل، ییٚمِس یہِ وٕچھُن آسہِ، یہِ کِتھ پٲٹھۍ چھُ۔ تہٕ وۄنۍ یِمو أسۍ تُکنَتھ کہِ یُس زَن یہِ آیت مےٚ تِلاوت کوٚر، یہِ چھُ ایکچُولی ابتدٲیی حُکُم، یُس زَن دوٚیمہِ ہِجری منٛز نٲزِل گوٚو، یہِ ہسا مدیٖنہ شریٖفَس منٛز، یہِ چھُ ابتدٲیی حُکُم روزن مُتعلق۔ اور اللہ تعالیٰ سُنٛد چھُ یہِ تہِ اکھ زبردست اکھ طریٖقہٕ روٗدمُت کہِ ییٚلہِ تہِ کُنہِ چیٖزَس کُن تٔمِس اوس اللہ تعالیٰ سُنٛد کانٛہہ چیٖز فرض بناوُن یا یہِ ترٛاوناوُن یا یہِ اُکنَتھ رٲغِب کَرُن، اللہ تعالیٰ ہَن کوٚر یہِ بتدریٖج، یعنی وارٕ وارٕ نیُن اُکنَتھ، کیٛازِ سۄ سوسایٹی یۄس بالکل خام ٲس۔ یۄس بالکل اَڑٕ ہیٚچھل ٲس۔ لہذا تِمن کوٚر تٔمۍ سُہ، مٲنۍ تو تُہۍ، سپوٗن فیٖڈِنٛگ آیہِ کرنہٕ، کہِ شراب تہِ آو نہٕ یکدم منع کرنہٕ کینٛہہ، بلکہِ تَتھ آیہِ چھوٗٹ تہِ ترٛاونہٕ، سوٗدس تہِ آیہِ چھوٗٹ ترٛاونہٕ، اور یِتھَے پٲٹھۍ روزن کُن تہِ آو انتہٲیی، یعنی گۄڈٕنٮ۪تھ ترغیب دِنہٕ، رسوٗلِ رحمت صلی اللہ علیہ وسلم ٲسۍ ترغیب دِوان، مگر فرض اوس نہٕ کہِ۔ بہرحال پتہٕ ووٚنُکھ اللہ تعالیٰ ہن، وۄنۍ کٔرِو تُہۍ، تھٲیِو روزٕ، مگر اَتھ تہِ تھوٚونکھ گۄڈٕنِکۍ ؤری یہِ، پتہٕ آو بیٛاکھ حُکُم اَمہِ پتہٕ ؤری، تَتھ منٛز گٔے کینٛہہ کنسیشن منسوٗخ۔ تہٕ مگر وۄنۍ چھُ ییٚتٮ۪ن وٕچھُن، یُس تۄہہِ گۄڈٕنِچی آیت یۄس مےٚ پٔر، اَصلی چھُ لُبہِ لُباب یِہوٚے۔ ییٚمِس یہِ فِکرِ تَرِ، تٔمِس تَرِ وۄنۍ پَتہٕ بٕتھِ سورُے فِکرِ۔ تٔمۍ سٕنٛدِ خٲطرٕ چھَنہٕ پَتہٕ کٕہٕنۍ پریشٲنی۔ تٔمِس چھُ پانسٕے پَتہ سفرَس منٛز کیٛاہ چھُ مےٚ کَرُن، بٮ۪مارِ منٛز کیٛاہ چھُ کَرُن، تٔمِس چھُ آسان یہِ پَتہٕ پَتہ۔ اور سُہ چھُ پَتہٕ دِلچو گہرٲیو سۭتۍ یہِ کَران، اور یَتھ دِلچو گہرٲیو سۭتۍ کَرنَس سۭتۍ چھُ اللہ تعالیٰ آسان اَصلی پیاران أمِس اجر دِنَس۔ ایکشنن پٮ۪ٹھ چھُنہٕ سُہ تیوٗت گژھان خۄش کہِ یوٗت أمۍ سُنٛد چھُ، أمۍ سُنٛد دِلُک حساب کِتاب کیٛاہ چھُ۔ اور اللہ تعالیٰ چھُ یہِ بار بار اَسہِ وَنان قرآنِ مُقدسَس منٛز۔ وۄنۍ چھُ وَنان اَتٮ۪ن، لہذا ییٚتٮ۪ن چھُ یِوان دِلَس کُنُے اَسہِ، یہِ ہسا یہِ، توجہ دِلاونہٕ۔ بہٕ چھُسو تۄہہِ وَنان گۄڈٕنٮ۪تھ بُنیٲدی کَتھ، یۄس زَن دِلٕچ کَتھ چھِ، سۄ تھٲیِو تُہۍ گۄڈٕنٮ۪تھ یاد۔ یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون، کہِ تۄہہِ منٛز گژھِ، مےٚ ووٚن کہِ تۄہہِ منٛز گژھِ کیفیت اَکھ پٲدٕ بچاوٕچ۔ یعنی بچاوٕچ گوٚو تَمیُک مطلب کینٛہہ خطرٕ چھُ آسان درپیش، کانٛہہ پریشٲنی چھِ آسان یِنہٕ واجِنۍ، اللہ تعالیٰ چھُ گژھان تُہۍ گٔژھِو تَمہِ خٲطرٕ بچاو کِس موڈَس منٛز یِیِو تُہۍ۔ اور اَتھ چھُ واریاہ معنی نیران۔ اَتھ چھُ یہِ تہِ معنی نیران کہِ تۄہہِ منٛز گژھِ اطاعتُک جذبہٕ پٲدٕ۔ یہِ تہِ چھُ اللہ تعالیٰ وَنان اَتھ منٛز۔ کیٛازِ اَتھ منٛز چھُ یُس زَن یہِ لفظ چھُ ایمان تہٕ بیٚیہِ یہِ تقویٰ، یِہوٚے چھُ بُنیٲدی چیٖز یُس مُسلمانَس چھُ اَصلی جنتَس منٛز واتناوان تہٕ جہنمَس نِش بچاوان۔ یہِ چھُ بُنیاد۔ سُہ یِتھ چھُ تیُتھ چھُ، چھُ کلماتِ کفر از رویِ قرآن۔ بار بار چھُ یِوان وننہٕ۔ تُہۍ اگرے یہِ سا یہِ آیات کٔرِو، یہِ سا یہِ قرآنِ پاکٕکۍ، تَتہِ چھُنہٕ تقویٰ بغٲر چھُنہٕ اللہ تعالیٰ وَنٲنی کہِ کٲنٛسہِ ژٕ گژھکھ جنتَس۔ Clear cut. ہاں، الفاظ آیہِ مُختٔلِف استعمال کرنہٕ، تَمیُک معنی تہِ چھُ تی نیران، مگر اَمہِ بغٲر چھَس نہٕ بیٚیہِ کٕہٕنۍ بَتھ کہِ تقویٰ دوٚپنَس، تقویٰ گژھی ژےٚ آسُن۔ خوفِ خۄدا گژھی ژےٚ آسُن، یعنی ایٖمانَس سۭتۍ عمل گژھی ژےٚ آسٕنۍ۔ اور اَتھ چھِ خبر کۭتیاہ آیات، بہٕ کَرٕ کینٛژَن ہُنٛد اِشارٕ۔ ان المتقین فی جنات و نعیم، ان المتقین فی جنات و عیون۔ یِم چھِ واریاہ آیات، اگر تُہۍ وٕچھِو، تقریٖباً چھِ یہِ شٮ۪ن سَتَن جایَن اللہ تعالیٰ وَنان، صرف مُتقیٖن والٮ۪ن، یِمَن چھُ جنت۔ ژھوٚٹِس منٛز وَنہٕ بہٕ یُتُے۔ وۄنۍ چھُ ییٚتٮ۪ن وَنان اَسہِ اللہ تعالیٰ سۄے کَتھ، ایٖمان تہٕ بیٚیہِ پوٚتُس مٲنۍ تو تُہۍ جنتٕے۔ یہِ چھُ اَتٮ۪ن تی۔ مگر اگر تُہۍ جنگِ اُحد کٔرِو تُہۍ یاد، تُہۍ پٲیِو تَتٮ۪ن تہِ یاد۔ ییٚمہِ ساتہٕ زَن تِم پَتہٕ ژَلان چھِ، صحابہٕ صٲب تہِ چھِ ژَلان، یعنی ییٚمہِ ساتہٕ سۄ سُچویشن گٔے چینج، ییٚمہِ ساتہٕ زَن پَتہٕ مکہ کٮ۪ن تِمَن کٲفرَن ہُنٛد چھُ گژھان تَمہِ دَرٕ کِنۍ حملہٕ، اور سُچویشن گٔے زبردست تبدیٖل، یۄس اوٚتامَتھ مُسلمانَن ہٕنٛدِس فیورَس منٛز ٲس، اور سۄ ہیٚژٕن وۄنۍ زبردست گژھٕنۍ فیورَس منٛز کٲفرَن، مگر تِمَن توٚگ نہٕ تَمیُک فٲیدٕ تُلُن کینٛہہ۔ تیٖژہن گٔے اللہ تعالیٰ سٕنٛز مہربٲنی۔ تہٕ نَتہٕ اوس تَمہِ ساتہٕ سُچویشن واریاہ خطرناک۔ بہرحال، تَتھ سُچویشنہِ منٛز چھُ رسوٗلِ، کیٛازِ کینٛہہ صحابہٕ صٲب تہِ درٛاے وۄنۍ۔ تَتھ منٛز چھُ پَتہٕ اللہ، رسوٗلِ رحمت صٲب یِمَن دِوان پنٛنٮ۪ن صحابہٕ صٲبَن ناد۔ دَپان چھِکھ، "واپس یِیِو" وغیرہ وغیرہ۔ سُہ چھُ زیوٗٹھ موقعہٕ، مےٚ چھُنہٕ تہِ وَنُن، مگر اَکھ کَتھ چھَم تَتٮ۪ن وَنٕنۍ، یِہوٚے کَتھ بیٚیہِ۔ پَتہٕ چھُس وَنان اللہ تعالیٰ، دَپان چھُس، وۄنۍ یِمو چٲنِس پٮ۪ٹھ لبیک کوٚر، زخم کھٮ۪نہٕ پَتہٕ تہِ، اَمہِ مُشکِل حالتَس منٛز تہِ کوٚرُکھ لبیک، نہ، یِم ٲسۍ درٛامٕتۍ، وۄنۍ آیہِ واپس۔ یِمو منٛز یِم نیکوکار آسن، یِم مُتقی آسن، تِمنٕے چھُ اجر عظیٖم۔ تُہۍ پٔرِو سورہ بقرہ، یہِ سورہ آل عمران چھا یہِ کِنہٕ نہ؟ تُہۍ وٕچھِو، اَتھ سُچویشنہِ منٛز تہِ صحابہٕ صٲبَن آو وَننہٕ اَمہِ بغٲر نہٕ کینٛہہ۔ مےٚ چھُنہٕ باسان اَمہِ پَتہٕ چھِ اَسہِ کانٛہہ گُنجٲیِش۔ اور مُسلمان یَتھ خوابِ غفلتَس منٛز چھُ پیوٚمُت وٕنکیٚس، أمِس کیٛاہ کیٛاہ چھُ یِوان مولوِیو طرفہٕ تہِ وَننہٕ، افسوسناک حالات چھِ۔ تَتہِ گژھِ مزیٖد یہِ، مطلب، پننہِ ہَنہِ نِش تہِ گژھِ یہِ، بہٕ چھُس وَنان وثوٗق سان یہِ، الا ماشاء اللہ آسہِ کُنہِ جایہِ کانٛہہ رٕژ کَتھ وَنان، نَتہٕ بیٚیہِ وٕچھان چھُس، ویٖڈیو چھُس وٕچھان۔ اور بیٚیہِ تِمَن لُکَن ہٕنٛدِ طرفہٕ یِمَن بٔڑۍ بٔڑۍ القاب تہِ چھِ لٲگِتھ پننِس ناوَس سۭتۍ۔ انتہٲیی افسوس چھُ گژھان۔ سُہ قوم کَتہِ ہیٚکہِ ترقی کٔرِتھ؟ سُہ کَتہِ واتہِ تَتھ مٔنٛزلِس، سُہ یہِ کینٛژھا یہِ وَنان چھُ، یا ایھا الذین آمنوا، اے ایمان اَنَن والیو۔ اور ایمان اَنَن وٲلۍ چھِ، اللہ تعالیٰ ہَن کیٛازِ ووٚن یہِ؟ اَتہِ کیٛازِ تھٲو تِم یِہوٚے کنڈِشن؟ ایمان کیٛازِ تھووُن؟ گویا ایمان چھے ژےٚ اِلجِبِلٹی بٕتھِ، یہِ ژےٚ وَنُن چھُ مےٚ ماہِ رمضان خٲطرٕ۔ یِتھ پٲٹھۍ وٕنۍ چھِ أسۍ وَنان کانٛہہ، یہِ ہسا کَرون کُنہِ، کانٛہہ تہِ ایڈوَرٹایز چھُ نیران، تَتھ چھُ یِوان وَننہٕ کہِ اَتھ چھِ بُنیٲدی کالِفِکیشن یہِ۔ یعنی یہِ لٔڑکہٕ گژھِ آسُن یا گریجویٹ، پوسٹ گریجویٹ یا 10+2، کینٛژھا تہِ یہِ گریجویٹ۔ تَتھ اِلجِبِلٹی چھو تۄہہِ پَتہ، تَتھ چھُنہٕ یِوان کَرنہٕ کانٛہہ تہِ بٔڑ سُفٲرِش تہِ ٲسِن، تَتھ گژھِ نہٕ کِہیٖنۍ۔ یہِ لڑکہٕ پکہِ ہی نہٕ برونٛٹھ، أمۍ سٕنٛز ایپلیکیشن یی نہٕ ایکسیپٹ کرنہٕ۔ اگر یہِ ایپلیکیشن بَرِ تہِ، سُہ فیٖس تہِ ضایع۔ أمِس یی نہٕ کٕہٕنۍ تہِ اَتھ کنسیشن تہِ، نہ یِیَس فیٖس تہِ واپس کرنہٕ۔ یہِ چھِ ایلیجبلٹی۔ اللہ تعالیٰ چھُ تٔمِس پاوان یِہے کتھ یاد، یا ایھا الذین آمنوا، گۄڈٕنِچ یُس زن تۄہہِ ایلیجبلٹی چھو، کُنہِ تہِ چیٖز، بہٕ تہِ چھُو تۄہہِ وَنُن کہِ کُتِبَ علیکُم الصِیامُ، کہِ روزٕ آیہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ، گوٚو ایمان۔ یُس یہِ ایمان چھُ، یہِ چھُ اَسہِ ایمان تہِ زونمُت اکھ یِہوٚے سرسری چیٖز اکھ۔ یہِ چھُ شکیل احمد، بشیر احمد ناو، تہٕ اَدٕ کیٛاہ، یہِ گوٚو مُسلمان، گرس منٛز زاو، یہِ چھُ مُسلمان۔ تہِ چھُنہٕ قرآن مانان کینٛہہ۔ اور یہِ آو نہٕ بیٚیہِ پیغمبرن متعلق تہِ ماننہٕ یہِ اصوٗل۔ حضرت نوح سُنٛد نیٚچوٗ چھُ گواہ، سُے اوس پیغمبر گرس منٛز زامُت۔ تُہۍ وٕچھِو، تٔمۍ سُنٛد ناو آسہِ ہا پیغمبرن تھوٚمُت کینٛہہ اورُک یورُک، سُہ کوٗتاہ چھٔلِتھ تہٕ چھُکِتھ سُہ ناو آسہِ ہا، تھیٚکِتھ کوٗتاہ آسہِ ہا سُہ ناو۔ مگر اللہ تعالیٰ ہن کیٛاہ ووٚنُس پوٚتُس؟ یہِ چھُیی نہٕ چون۔ مُلہٕ مۄنجے کوٚرنَس اِنکار، یہِ چھُنہٕ چون اولادٕے، حالانکہِ صُلبی طور اوس سُہ تٔمۍ سُنٛدُے اولاد۔ دوٚپنَس، بہٕ چھُس نہٕ مانان تہِ کینٛہہ، اصلی رِشتہٕ چھُ مےٚ نِش کلمُک رِشتہٕ۔ سُہ ییٚلہِ أمۍ ژےٚ سۭتۍ کوٚر، یہِ چھُیی نہٕ، تُہنٛدِ عیالہٕ منٛزٕے چھُنہٕ یہِ۔ یہِ چھُ تٔمِس مُتعلق تہِ۔ اور اگر یہِ آسہِ ہے کہِ موروثی طور یہِ آسہِ ہے یہِ بنان، تیٚلہِ حضرت ابراہیم علیہ الصلوۃ والسلام پیغمبر گٔے دور کی بات، مُسلمان تہِ بنہِ ہے نہٕ۔ یِم چھِ قرآن کیٛازِ تھٲے یِم مثال اَسہِ برونٛٹھ کَنہِ؟ اور بیٚیہِ چھُ تہِ، تُہۍ وٕچھِو ییٚتٮ۪ن وۄنۍ یہِ حُکُم چھُ آمُت وَننہٕ، یہِ چھُ آمُت وَننہٕ دوٚیمہِ ہِجری منٛز۔ گوٚو تقریٖباً چھُ توٚتامَتھ گژھان رسوٗلِ رحمت، اگر تُہۍ تَتھ ژھٕنِو، تقریٖباً چھُ 13، 14 ؤری تِم یِوان کہِ تبلیٖغ چھُ آسان تِمو کوٚرمُت، ہِجرت تہِ چھِ آسان گٔمٕژ۔ توٚتامَتھ کیٛاہ ٲسۍ تیٚلہِ پیغمبر صٲب وَنان؟ گۄڈٕنیتھٕے کیٛازِ ووٚنُن تٔمۍ روزٕ؟ مدیٖنَس منٛز، مکس منٛزٕے کیٛازِ گوٚو نہٕ روزَن ہُنٛد؟ یہِ اوس بیٚیہِ سہل، اَتھ پٮ۪ٹھ کَرِہَن نہٕ ہُم اوبجیکشن تہِ زیادٕ کِہیٖنۍ۔ تِم دَپَن، ہے، وَلہٕ، یہِ، اَدٕ کیٛاہ، یہِ تہِ چھُ وَنان سہلٕے کَتھ، یِم چھِ، اَتھ منٛز چھُنہٕ اَسہِ مسلہٕ۔ آز چھُنہٕ اَتھ تہِ کٲنٛسہِ اوبجیکشن۔ ژٕ تھاو تہٕ ؤری کِس ؤریَس روزٕ، اَتھ چھَنہٕ آز تہِ کٲنٛسہِ اوبجیکشن۔ سُہ کوٗتاہ تہِ دُشمَن آسہِ چون، تٔمِس تہِ چھَنہٕ اَتھ سۭتۍ اوبجیکشن کِہیٖنۍ۔ مےٚ کیٛاہ چانٮ۪ن روزَن سۭتۍ؟ اللہ تعالیٰ، تٔمی ووٚن اللہ تعالیٰ، یا ایھا الذین آمنوا، اَتھ چھُ ایمان لگان۔ اور ایمانس ووٚن تٔمۍ تَمی، ایمان گوٚو مطلب، اگر تُہۍ ژھوٚٹُے نِیِو، زیادٕ وَنو نہٕ کینٛہہ، بار بار چھُ یِوان قرآنِ مُقدسس منٛز وننہٕ کہِ پیغمبر سُنٛد مِشن کیٛاہ چھُ۔ هو الذی بعث فی الامیین رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ۔ اتھ منٛز چھِ یِوان زٕ ژور کتھٕ وننہٕ۔ یعنی میون پیغمبر چھُو تۄہہِ آپراوان، اور ییٚمہِ خٲطرٕ دُعا تہِ چھُ منٛگان حضرت ابراہیم علیہ الصلوۃ والسلام۔ یِموٕے کتھو خٲطرٕ چھُ دُعا تہِ منٛگان، ژٕ سوز یِمن منٛز تِم لُکھ یِم یہِ کرن یہِ کٲم۔ اور بُنیٲدی کٲم یُس پیغمبر چھُ کران، سُہ چھُ آسان یِہوٚے ایٖمانٕے أمِس منٛز پٲدٕ کرُن۔ اور امہِ ایٖمان سۭتۍ کیٛاہ چھُ أمِس گژھان؟ أمِس چھُ گژھان گۄڈٕنیتھٕے تزکیہ، ویزکیہم، یہِ چھُ یِوان مانٛجنہٕ۔ أمِس چھُ عقیٖدٕ گژھان گۄڈٕنیتھٕے ٹھیٖک، أمِس چھُ دِلس منٛز حسد تہٕ بغض گژھان یِوان کڑنہٕ گۄڈٕنیتھ۔ یہِ چھُ أمِس گۄڈٕنیتھ وَنان کہِ یہِ چیٖز، یہِ کیفیت گژھی ژےٚ پٲدٕ گژھٕنۍ۔ اور یہِ کِتھ پٲٹھۍ گژھی؟ وَیُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ اور یہِ چھُے ژےٚ میانہِ کِتابہِ ہُنٛد علم آپراوان تہٕ بیٚیہِ چھُے اَمِچ حکمت۔ حکمت گوٚو، یہِ چھُے سمجھاوان یہِ کِتھ پٲٹھۍ چھُ۔ اَتھ چھِ ترتیٖب اکھ، اَتھ چھِ ترکیٖب اکھ۔ یہِ ترتیٖب تہٕ ترکیٖب تہِ چھِ اَسہِ رٲومٕژ۔ اور ایمان، یُس زن أسۍ عمل چھِ، أسۍ ووٚن اَسہِ، یُس زن تقوہُک تہِ چھُ اللہ تعالیٰ اَتٮ۪ن کران تذکر، یعنی ایمان پتہٕ گژھی ژےٚ تقویٰ، تَمیُک مطلب گوٚو ایمان چھُ اصلی آسان عمل ہٮ۪تھ۔ تقویٰ چھُ آسان اصلی عمل، یعنی اصلی، اگر تُہۍ اصلی معنی تہِ بوٗزِو ایمانُک، ایمان چھُ عملہِ ہُنٛدُے ناو۔ ایمان، قرآن چھُنہٕ یہِ مانان کینٛہہ، سُہ ایمانا یَتھ نہٕ عمل آسہِ سۭتۍ کینٛہہ۔ سُہ وٕچھِو نہٕ تُہۍ کُنہِ جایہِ۔ اَتہِ چھُ بار بار یِوان وَننہٕ ایمان تہٕ عمل، ایمان تہٕ عمل۔ اور غٲلباً چھُ یہِ اَمیُک نتیٖجہٕ تہِ مےٚ باسان کہِ ییٚمہِ ساتہٕ زَن عیٖسایو کوٚر، تِمو تہِ ٲسۍ خۄداے تعالیٰ سٕنٛدی ٹٲٹھی، تِم تہِ ٲسۍ، تِمن کُن تہِ ٲس رحمتٕچ پیغمبر تہٕ ہدایتٕچ پیغمبر تہٕ نوٗرٕچ کِتاب آمٕژ سوزنہٕ۔ یہِ چھُ سٲری قرآنٕکۍ الفاظ، بہٕ چھُس نہٕ پانہٕ وَنان اِنجیٖلَس مُتعلق یِم کینٛہہ، یِم چھِ قرآنٕکۍ الفاظ۔ اور تِمن تہِ وَنان تہِ، تِمن تہِ آیہِ رحمتُک پیغمبر سوزنہٕ۔ اور تھیٚکِتھ تہِ بُڈِتھ چھُ وَنان تٔمِس عیٖسیٰ ابنِ مریم۔ اور تٔمۍ سٕنٛز ماجہِ تامَتھ چھِ گارنٹی تٔتھۍ پٮ۪ٹھ، یۄس یہِ جنتٕچ تہِ تہٕ لیڈیٖزَن ہُنٛد سردار تہِ۔ تُہۍ وٕچھِو اللہ تعالیٰ کَمہِ ناوٕ سۭتۍ چھُ تِمَن دۄنوٕنی ماجہِ پٔتھرَن ہُنٛد ناو ہٮ۪وان۔ اور تِمَن کُن تہِ آیہِ یہِ کِتاب دِنہٕ، تِمَن تہِ آو یہِ وَننہٕ کہِ، مطلب، تَتٮ۪ن تہِ چھُ، مطلب، میون غرض چھُ، تِمَن لُکَن کُن تہِ آو یہِ کَتھ وَننہٕ کہِ تۄہہِ کُن تہِ اگرے یِم روزٕ آیہِ فرض کرنہٕ، یہِ چھُ یِتھ پٲٹھۍ معاملہٕ۔ تَتٮ۪ن تہِ گوٚو تِمن کُن تہِ، یِم زَن تِم لُکھ ٲسۍ، تِمن لُکن منٛز تہِ اوس گۄڈٕنیتھ یِہوٚے کِتابٕے آمٕژ دِنہٕ، یعنی تَتہِ تہِ اوس گۄڈٕنیتھ ہدایتُک یُس زَن اصلی سرچشمہٕ اوس، سُہ تہِ اوس کِتابٕے تَتہِ۔ اور اللہ تعالیٰ چھُ وَنان أتھۍ، یا ایھا الذین آمنوا کتب، یعنی تُہۍ ہسا چھُو ایمان۔ اور ایمان گوٚو، مےٚ اوس تۄہہِ وَنان کہِ یہِ گوٚو ترتیٖب سان، تہٕ بیٚیہِ گژھِ آسُن یہِ، اَتھ گژھِ اَکھ، یعنی اَتھ منٛز چھِ عمل تہِ ضروٗری۔ اور بہٕ اوسُس تۄہہِ وَنان، اَصلی اوس مےٚ اَتٮ۪ن وَنُن یہِ کرسچنَن ہُنٛد، کہِ کرسچن ٲسۍ وَنان، تِم چھِ اکثر بیشتر وَنان کہِ تُہۍ أنِو حضرت عیسیٰ ہَس پٮ۪ٹھ ایمان، معاملہ ختم۔ اَمہِ پَتہٕ چھُنہٕ تۄہہِ کَرُن کِہیٖنۍ، کیٛازِ پَتہٕ یِم تُہۍ گۄناہ وۄناہ کٔرِو، تَتھ چھُ آمُت آلریڈی پینلٹی بَرنہٕ۔ مےٚ اوس اَصلی تہِ سۄے کَتھ وَنٕنۍ۔ گویا تِمو عیٖسایو تہِ، یعنی ییٚتٮ۪ن تُہۍ، تَتٮ۪ن چھُ وَنان تۄہہِ یہِ، تٔتھۍ توڑ کرنہٕ خٲطرٕ تہٕ اگر تُہۍ سٔنِو تَتھ، تَتہِ تِم چھِ بار بار یِہوٚے کَتھ وَنان، بار بار وَنان یِہوٚے، حضرت عیٖسیٰ ہَس پٮ۪ٹھ أنِو ایٖمان، حضرت عیٖسیٰ ہَس پٮ۪ٹھ أنِو ایٖمان، بَس مۄکلیو، پَتہٕ چھُنہٕ تَمہِ پَتہٕ تہِ وَنان کِہیٖنۍ۔ پَتہٕ یہِ تُہۍ کٔرِو، تُہۍ چھُو یَلَے۔ تہٕ اللہ تعالیٰ چھُ تَتھ برعکس وَنان قرآنَس منٛز بار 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 وَنان، نہ، ایٖمان عملِ صالح، ایٖمان عملِ صالح، ایٖمان عملِ صالح، بار بار چھُ یہِ کَتھ وَنان۔ گوٚو یہِ چھُ تَتھ توڑ۔ اور أزیُک مُسلمان چھُ مگر بیٚیہِ ووتمُت توٚتُے۔ اگرے مُسلمان سُنٛد تُہۍ سونٛچ وٕچھِو، سُہ چھُنہٕ کرسچینٹی کھۄتہٕ دوٗر کینٛہہ، سُہ چھُنہٕ کرسچینٹی کِنۍ مُختٔلِف کینٛہہ۔ ییٚمہِ ساتہٕ تۄہہِ، بہٕ دِمہٕ تۄہہِ اَکھ لۄکٕٹ مِثال تہِ اَکھ۔ تۄہہِ آسِوٕ اوترٕ بوٗزمُتُے سُہ بحث گٔیاو اَکھ، سُہ خۄداے چھا کِنہٕ نہ۔ اور تَتٮ۪ن چھِ اَکھ افسوٗس، اگرے تَتھ تہِ تُہۍ سٔنِو تَتھ ویٖڈیوہَس، مطلب، یہِ گژھِ اَصلی اینَلایز کَرُن کانٛہہ چیٖز۔ گۄڈٕنیتھٕے چھُنہٕ کٲنٛسہِ کیپیسٹی یہِ، ایٚلجِبِلٹی یہِ، اہلیتٕے چھَنہٕ کٲنٛسہِ کہِ سُہ کَرِ خۄداے سٕنٛدِس آسنَس یا نہٕ آسنَس پٮ۪ٹھ بحث۔ اَمیُک تصوُر دیُت، ترٛٮ۪ن چیٖزَن ہُنٛد تصوُر دیُت صرف مذہب نٕے یوت، یعنی یہِ دیٖن ؤنۍ توس، مذہب ؤنۍ توس، اسلام ؤنۍ توس، یُس تہِ ناو تُہۍ دِیِو، سُہ دیُت صرف أمی یوت، یہِ دیُت نہٕ بیٚیہِ کٲنٛسہِ۔ تَتھ منٛز چھُ یِوان اَکھ خۄداے، بہٕ چھُس وَنان ویٚٹھۍ پٲٹھۍ نا، یِم یَتھ دُنیاہَس منٛز فی الحال چھِ، خۄداے چھُ، جِن چھِ تہٕ فرشتہٕ چھِ۔ آخرت تہِ چھُ، سُہ تھٲیتو، سُہ چھُ وۄنۍ بیٚیِس دُنیاہَس منٛز فی الحال، مگر بہٕ چھُس وَنان فی الحال تِم چھِ یہِ آز تہِ پرٛیزنٹ۔ یہِ تصوُر دیُت صرف مذہب نٕے یوت۔ تُہۍ ہیٚکِو نہٕ مذہب بغٲر یہِ پرٛوٗوٕے کٔرِتھ، نہ ہیٚکِو ؤنتھٕے۔ مگر اَسہِ لوٚگ اَتھ پٮ۪ٹھ تہِ بحث کَرُن، ژےٚ کۄس کیپیسٹی چھے، چٲنِس پٮ۪ٹھ مانوا أسۍ خۄداے چھُ یا نہ چھُ؟ دۄنوَے ٲسۍ تِتھۍ نفر کہِ تِم اگرے وَنہِ ہن تہِ خۄداے چھُ، تَمہِ پَتہٕ یی نہٕ تَتھ پٮ۪ٹھ خۄداے وَننہٕ کہِ اس کا تعارف چاہیے، تٔمۍ سٕنٛز مرضی کیٛاہ چھِ، سُہ یَژھان کیٛاہ چھُ۔ یہِ دیُت سورُے پَیغام، یہِ ہیٚکہِ نہٕ بیٚیہِ کٕہٕنۍ دِتھ۔ نہ دیُت کٲنٛسہِ فلاسفرن، نہ دیُت یہِ کٲنٛسہِ ساینٹِسٹن۔ وۄنۍ چھُ مےٚ تَتٮ۪ن تہِ وَنُن، وٕچھِو سونٛچَس منٛز کیٛاہ چھِ پرابلم گژھان۔ وۄنۍ دِمو تۄہہِ بہٕ ثبوٗت۔ أتھی سُہ چھُ تَتہِ سوال کران، غزہَس منٛز کیٛاہ چھُ گژھان؟ یہِ آسِوٕ تۄہہِ بوٗزمُت سُہ ویٖڈیو۔ سُہ چھُ وَنان تَتٮ۪ن کہِ تیٚلہِ کیٛازِ چھُ گژھان تَتہِ بَچہٕ یِوان مارنہٕ؟ اور یورٕ چھِ اَکھ لیڈی تہِ پَتہٕ سُے سوال کران، سۄ چھِ وَنان، مگر بہٕ ہسا چھُس خۄداے مانان۔ سوال چھُ مگر سُے۔ مےٚ کوٚر افسوٗس، مےٚ دوٚپ، ہُہ کٔمۍ چیٖزن بنوو ایتھیسٹ تہٕ یہِ بنوو مُسلمان؟ سوچ چھُ کُنُے، سوال چھُ کُنُے۔ تہٕ ہُہ کپٲرۍ گوٚو یہِ ہسا ایتھیسٹ تہٕ یہِ گٔے مُسلمان، یا یہِ کپٲرۍ گٔے مُسلمان تہٕ ہُہ گوٚو ایتھیسٹ؟ گویا سونٛچ حساب چھُ دۄنوَے ہِشی کتھا۔ اور پتہٕ یُس تتھ جواب تہِ آو دِنہٕ، سُہ تہِ اوس نہٕ قرآن مُطابق کینٛہہ، یہِ وَنہٕ بہٕ وثوٗق سان۔ تَتھ آو وَننہٕ کہِ اَتھ میلہِ جزا۔ کیٛاہ خۄدایَس نِش چھا جزہٕے یوت؟ تُہۍ وٕچھِو کُنہِ جایہِ غلط گژھان، تُہۍ وٕچھِو کُنہِ جایہِ ظُلُم گژھان، تہٕ أسۍ وَنو نہٕ تَتھ پٮ۪ٹھ، سُہ آو نہٕ مُسلمانَس وَننہٕ کِہیٖنۍ، ژےٚ کیٛاہ چھُے کَرُن؟ سُہ پہلوٕے اوس نہٕ کُنہِ۔ تِم ٲسۍ دَپان، ظٲہِر، اَسہِ چھَنہٕ اَمِچ کانٛہہ پریشٲنی۔ کل تو یہی چیزیں ہمیں پوچھی جائیں گی مسلمانوں سے، تم نے دنیا میں انصاف کے ساتھ کیا کیا؟ سُہ کوٚت گٔیے سۄ آیت، یا ایھا الذین آمنوا کونوا قوامین بالقسط شہداء للہ ولو علی انفسکم او الوالدین والاقربین۔ تۄہہِ چھُو یہِ انصافٕکۍ علم بردار بنُن۔ یہ ایمان کا مین جز ہے، امہِ بغٲر ہیٚکِو نہٕ تُہۍ ایمان سوٗنٛچِتھٕے۔ مگر افسوس کہِ تُہۍ وٕچھِو بحث تہِ کیٛاہ اوس گژھان تہٕ سونٛچ تہِ کیٛاہ اوس۔ بہٕ اوسُس دَپان، بَنہِ کیٛاہ یَتھ قومَس؟ بہرحال، یہِ چھُ مےٚ ضِمنی اَتٮ۪ن، مگر یہِ چھُ وَنان بہٕ تَتٮ۪ن، ییٚتٮ۪ن چھُ اللہ تعالیٰ سونٛچَس پٮ۪ٹھٕے گۄڈٕنٮ۪تھ أسۍ وَنان، تۄہہِ چھُوا گۄڈٕنٮ۪تھ یہِ ایمان حٲصِل گوٚمُت؟ ایمان دٔپِتھ گوٚو، تۄہہِ چھُو کِتابہِ ہُنٛد علم تہِ حٲصِل گوٚمُت تہٕ بیٚیہِ اَمیُک فہم۔ اور فہمُک مطلب گوٚو، تۄہہِ چھُو اَمِچ ترکیٖب تہٕ ترتیٖب تہِ پَتہ، یہِ کِتھ پٲٹھۍ چھُ۔ یِتھ پٲٹھۍ اَکھ مکان چھُ آسان، عمارت چھِ اَکھ آسان، تۄہہِ چھُو پانَس تہِ پَتہ، اَتھ عمارتَس ییٚلہِ کانٛہہ چھان دٔسِل چھُ بَناوان، اَتھ چھُ یِوان سورُے کینٛہہ پراپر پلاننگ تحت کرنہٕ۔ نلکہٕ کَتٮ۪ن لَگہِ، باتھ روٗم کَتٮ۪ن آسہِ، دٲر کَتٮ۪ن آسہِ، دروازٕ کَتٮ۪ن آسہِ، شیٖشہٕ کَتٮ۪ن لَگہِ، یعنی تُہۍ ہیٚکِو پانہٕ تہِ یِم چیٖز سوٗنٛچِتھ۔ گوٚو، اَکھ ترکیٖب تہٕ اَکھ ترتیٖب چھِ آسان اَتھ۔ مگر اِسلامَس منٛز چھِ أسۍ دارِ جگہ ٹھُکان دٲر، دارِ جگہ، یہِ ہسا یہِ دروازٕ جگہ دٲر یا دارِ جایہِ دروازٕ، تہٕ اَسہِ چھَنہٕ اَمہِ سۭتۍ باسان فرقہ پیٚیہِ کِہیٖنۍ۔ حالانکہِ پَتہٕ چھِ أسۍ دھوکہٕ کھٮ۪وان، یہِ چھُنہ آسان مگر پارٹ اَمی عمارتُکُے، دروازٕ تہِ چھُ اَمہِ کُے، دٲر تہِ چھِ اَمہِ کُے۔ عام مُسلمان چھُ دۄہ کھیوٚو، مولوی صٲبن پوٚر اصل واز۔ مگر تٔمۍ چھَنہٕ پَتہٕے، أمۍ تھوٚو اَتھ دروازٕ جایہِ، یہِ ہسا یہِ دٲر تہٕ دارِ جایہِ تھوٚونَس دروازٕ۔ یہِ چھُس بہٕ ویٹھۍ پٲٹھۍ وَنان۔ اللہ تعالیٰ چھُ دَپان، نہ، اَتھ چھِ ترتیٖب تہِ۔ یُس بہٕ بار بار چھُسو تۄہہِ مثال تۄہہِ سۭتۍ دِوان، وضوٗ تہٕ نٮ۪ماز، دۄنوَے چھِ فرض۔ مگر ترتیٖب چھِ یہِ کہِ گۄڈٕنٮ۪تھ چھُ وضوٗ، اَدٕ چھِ نٮ۪ماز۔ تیٚلہِ زَن کَرِ ہے پانہٕ گۄڈٕنٮ۪تھ نٮ۪ماز پَرِ، پَتہٕ پَرِ ہے وضوٗ۔ اَتھ منٛز کیٛاہ فرضٕے دۄنوَے چھِ، أمِس کیٛازِ میلہِ نہٕ ثواب؟ پانَے کٔرِو انداز تَتہِ کیٛاہ گژھِ، تی چھُ پَتہٕ ہۄتہِ تہِ گژھان۔ مولوی صٲبَن پوٚر واز، مگر تَتھ وازَس تہِ چھُ تی گژھان تہٕ بوزَن وٲلِس تہِ چھُ تی گژھان۔ اَمی وَنان اللہ تعالیٰ، یا ایھا الذین آمنو، اے ایمان اَنَن والیو، تۄہہِ چھُوا گۄڈٕنٮ۪تھ سُہ فہم گوٚمُت پٲدٕ؟ تۄہہِ چھُوا گۄڈٕنٮ۪تھ سُہ علم آمُت، یُس علم تہٕ یُس فہم اَتھ روزُن چھُ ضروٗری؟ اور یہِ چھُنہٕ بیٚیہِ اللہ تعالیٰ اَسہِ أتنٕے یوت وَنان کہِ تُہۍ اگرے کانٛہہ تہِ عمل نِیِو، چاہے تُہۍ نٮ۪ماز نِیِو، تَتہِ تہِ چھُ آمُت وَننہٕ، والذین یمسکون بالکتاب واقاموا الصلاۃ۔ کُنہِ جایہِ آو وَننہٕ یہِ تہِ، ان الذین یتلون کتاب اللہ واقاموا الصلاۃ۔ واریاہَن جایَن، یہِ چھُنہٕ أکسٕے جایہِ، بہٕ چھُس وَنان تۄہہِ کینٛہہ کینٛہہ آیات۔ اللہ تعالیٰ چھُ وَنان، یِمو مضبوٗطی سان کٔر گۄڈٕنٮ۪تھ کِتابہِ تھپھ، پَتہٕ کٔرٕکھ نٮ۪ماز قٲیِم۔ گویا گۄڈٕنیُک چھُ سُہ چیٖز۔ کِتابہِ چھِ اَسہِ تھپھ گٔمٕژ یَلہٕ۔ اور بنی اسرائیلُک پٲیِو تۄہہِ یاد، حال کیٛاہ اوس، ییٚلہِ اللہ تعالیٰ ہَن تِمَن وَنیٛاو، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ الَّذِينَ أُوتُوا الْكِتَابَ لَتُبَيِّنُنَّهُ لِلنَّاسِ وَلَا تَكْتُمُونَهُ فَنَبَذُوهُ وَرَاءَ ظُهُورِهِمْ وَاشْتَرَوْا بِهِ ثَمَنًا قَلِيلًا فَبِئْسَ مَا يَشْتَرُونَ۔ سورہ آل عمرانٕچ 187 آیت۔ تَتہِ وٕچھِو اللہ تعالیٰ کیٛاہ چھُ وَنان بنی اسرائیل، یاد پٲیِو ییٚلہِ مےٚ تِمن وعدٕ ہیژاو کِتابہِ متعلق کہِ یہِ کِتاب، یہِ تھٲیزیو نہٕ کہِ کیٛاہ، لَتُبَيِّنُنَّهُ لِلنَّاسِ، یہِ کٔرۍزیو بیان لُکن منٛز، وَلَا تَكْتُمُونَهُ، یہِ تھٲیزیو نہٕ کھٔٹِتھ کینٛہہ۔ مگر اللہ تعالیٰ کیٛاہ وَنان، فَنَبَذُوهُ وَرَاءَ ظُهُورِهِمْ، تِمو دِژ پٔتۍ کِنۍ دٲرِتھ۔ اَتھ نہٕ برابر چھُ آز مُسلمانو اکثر 99% تی کوٚرمُت، مولویو تہِ تی کوٚرمُت۔ تہٕ یا ایھا الذین آمنوا کتب علیکم الصیام چھُنہٕ پتہٕ گژھنٕے یہِ ہسا یہِ نافذ۔ اَتھ ہے گۄڈٕنیتھٕے فالٹ چھُ۔ ییٚلہِ گۄڈٕنیتھٕے فالٹ آسہِ کُنہِ چیٖز، ییٚلہِ کٕنہٕ کٕنی آسہِ گٔمٕژ ۂج، سُہ مکان کھسہِ نہٕ زٕہٕنۍ تہِ سیوٚد، سُہ پیٚیہِ پتہٕ کُنہِ تہِ ساتہٕ۔ پتہٕ آسٮ۪س نہٕ کٕنٕے تہٕ پٮ۪ٹھٕ آسٮ۪س وار یِوان دِنہٕ۔ أسۍ چھِ تی کران، تتہِ کیٛاہ گژھِ؟ اللہ تعالیٰ چھُ پاوان اَسہِ یِہوٚے کتھ یاد، دپان چھُ، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اور یہِ چھُو تُہۍ یہِ اصوٗل دُنیاہَس منٛز اپناوان، یہِ چھُنہٕ وۄنۍ وَنان بہٕ اَتی یوت تۄہہِ کینٛہہ۔ ییٚلہِ بٮ۪مار چھُو کانٛہہ آسان، ڈاکٹرس چھُو ناد دِوان۔ ییٚلہِ سڑک چھو آسان بناوٕنۍ، انجینئرس چھُو ناد دِوان۔ اللہ تعالیٰ دَپان، میون دیٖنٕے یوت چھا تیٚلہِ یہِ سستہٕ گوٚمُت یوٗت کہِ اَتہِ چھُ ایرے گیرے تہِ یی۔ اَتہِ تہِ چھُنہٕ ایرے گیرے کینٛہہ، اَتہِ چھُ قرآن وول، اَتہِ چھُ قرآنُک علم تھاوَن وول، اَتہِ چھُ قرآنُک فہم تھاوَن وول۔ تَمِچ آسہِ نہٕ اَسہِ پَتہٕے۔ فَنَبَذُوهُ وَرَاءَ ظُهُورِهِمْ، اَسہِ دیُت سُہ پٔتۍ کِنۍ دٲرِتھ۔ اور بیٚیہِ وَنو کِتھ پٲٹھۍ، اگر بے ادبی گژھِ نہٕ کینٛہہ، اگر گُستٲخی گژھِ نہٕ کینٛہہ، ترٛٲیِتھ ژھٕنَس تہِ چھِ زٕ چیٖز آسان۔ اَکھ گوٚو کہِ تۄہہِ چھو پَتہ پانہٕ، اگر کانٛہہ وٕنہِ کاغذ پیٖس تہِ آسہِ، صاف شفاف آسہِ، یہِ آسہِ تۄہہِ ترٛٲیِتھ ژھٕنُن۔ تُہۍ چھِو بَڑٕ توتہِ بَڑٕ نرم دِلی سان ژھٕنان یہِ ترٛٲیِتھ، یا پانَس تہِ چھُنہٕ باسان کہِ اَمہِ سۭتۍ گژھِ کینٛہہ۔ مگر یِہوٚے کاغذ پیوٗنٛت زَن آسہِ گنٛدٕ، مٲلہٕ، تیٚلہِ چھُ اِنسان زیادَے بے دردی سان اَتھ ترٛٲیِتھ ژھٕنان۔ اور مےٚ مہٕ دِیِو وۄنۍ اَمہِ علاوٕ برونٛہہ وَننہٕ کہِ قرآنَس سۭتۍ کیٛاہ چھُ اَسہِ کوٚرمُت۔ ییٚلہِ تہِ گژھِ حال، پَتہٕ چھُنہٕ سون اَکھ سٹیپ تہِ سیوٚد۔ مگر أسۍ کَرو توتہِ، کھٲلِو گۄڈو ہیوٚر یَزار، تھٲیِو ریش زیوٗٹھ۔ اَتھ تہِ چھِ بُنیاد یِہوٚے۔ بہٕ چھُس نہٕ تَتھ مُخٲلِف کینٛہہ، مگر بُنیاد چھےٚ سۄے۔ اگر بُنیاد تھٲوٕس نہٕ کِہیٖنۍ، تیٚلہِ لَگہِ نہٕ کُنی۔ نٮ۪مازِ وَنان اللہ تعالیٰ، "والذین یمسکون بالکتاب واقاموا الصلاۃ"، یِمو کِتابہِ کٔر مضبوٗطی سان تہٕ پَتہٕ کٔرٕکھ نٮ۪ماز قٲیِم۔ تِمنٕے ہُنٛد چھُ وَنان سورہ اعرافَس منٛز پٔرِو، تَتہِ چھُ وَنان کہِ تِہُنٛدُے یوت اجر کَرٕ نہٕ بہٕ ضایع کینٛہہ۔ اور ییٚلہِ صحابہٕ صٲبَن یی جنگِ بدرٕ پَتہٕ وَننہٕ کہِ یِم اَتھ منٛز نیکوکار آسَن تہٕ محسن آسَن، تہٕ یِم آسَن بیٚیہِ تقویٰ وٲلۍ، تِمنٕے گژھِ اجرِ عظیٖم عطا، تِمنٕے چھُ مغفرت، تِمنٕے چھُ اجرِ عظیٖم، تہٕ پَتہٕ کٕم گٔے باقٕے؟ مگر أسۍ چھِ دَپان، نہ، اَسہِ اوٚن ایٖمان، ماہِ رمضان ووت، اَتہِ چھِ پَتہٕ أسۍ سٲری گۄناہ معاف گژھان۔ یا سبحان اللہ پوٚر، کُنہِ چھِ أسۍ پَتہٕ شبِ برٲژ پٮ۪ٹھ دِوان زور، کُنہِ چھِ أسۍ ریشَس پٮ۪ٹھ زور دِوان، کُنہِ چھِ أسۍ ٲٹھَن پٮ۪ٹھ زور دِوان، کُنہِ چھِ أسۍ 20ن پٮ۪ٹھ زور دِوان۔ یِم کانٛہہ چیٖز تہِ یی نہٕ بکار کینٛہہ۔ اور رسول رحمت صلی اللہ علیہ وسلم وننہٕ، "انا ارسلناک بالحق بشیرا و نذیرا ولا تسأل عن اصحاب الجحیم۔" تَمہِ پتہٕ چھِ بیٛاکھ آیت، ییٚمیُک بہٕ مۄختصرے وَنہٕ، "ولئن اتبعت اہواءہم بعد الذی جاءک من العلم ما لک من اللہ ولی ولا نصیر۔" گۄڈٕ چھُ وَنان، اَسہِ سوٗزُکھ ژٕ حق ہٮ۪تھ بشارت دِنہٕ وول تہٕ کھوژناوَن وول۔ یہِ چھُ گۄڈٕنِکِس آیتَس منٛز یِوان وَننہٕ، یہِ ہسا یہِ سورہ بقرہَس منٛزٕے۔ پَتہٕ چھِس وَنان تٔتھۍ سۭتۍ اللہ تعالیٰ، تَمہِ پَتہٕ دَپان چھُ، ژےٚ گژھِ نہٕ وۄنۍ یہوٗد تہٕ عیٖسٲے رٲضۍ کینٛہہ، یوٚتام نہٕ ژٕ یِہُنٛدُے طریٖقہٕ کَرَکھ اختیار۔ مگر خبردار، اگر اَمہِ پَتہٕ، اَمہِ میٛانہِ علمہٕ پَتہٕ، میٛانہِ کِتابہِ پَتہٕ، میٛانہِ حقہٕ پَتہٕ ژےٚ یِہِنٛز خواہِشاتَن ہٕنٛز یہِ کٔرٕتھ پیروی، کٕہٕنۍ لَبہِ ہن نہٕ مےٚ نِش بچاوَن وول تہٕ کٕہٕنۍ لَبہِ ہن نہٕ مےٚ نِش، یہِ ہسا یہِ، دوس یُس ژےٚ بچایی۔ تہٕ 8 تہٕ 9 یِن نہٕ تَتہِ، 8 تہٕ 20 چھَنہٕ تَتہِ پَتہٕ مُجرٲہٕے۔ شب برات تہِ چھِ، یہِ بچایہِ نہٕ پَتہٕ کینٛہہ۔ نٮ۪ماز تہِ بچایہِ نہٕ بذاتِ خۄد کینٛہہ۔ باقٕے تھٲیِو تُہۍ أتی، روزٕ تہِ بچایہِ نہٕ باقٕے کینٛہہ، یوٚت کال نہٕ یہِ بُنیٲدی سٹیپ گژھِ۔ بُنیٲدی سٹیپَس پٮ۪ٹھ دِیِو زور، اور ییٚمِس یی أتھۍ، تٔمِس چھُ پَتہٕ سورُے یِوان أتھۍ۔ تٔمِس چھُ گۄڈٕ ہیوٚر یَزار تہِ یِوان أتھۍ، ریش تہِ یِوان أتھۍ، وضوٗ تہِ یِوان أتھۍ، نٮ۪ماز تہِ یِوان أتھۍ، عمرہ تہِ یِوان أتھۍ۔ اگر نہٕ یہِ گوٚژھ، أمِس چھُ چھُٹی گژھان۔ اور اَتھ تہِ چھُ قرآنِک آیات۔ اللہ تعالیٰ چھُ بار بار وَنان، سورہ نحلس منٛز تہِ چھُ وَنان کہِ مہ گٔژھِو تٔمِس خاتوٗن ہِنٛدۍ پٲٹھۍ، ییٚمۍ سترٕ کوٗن بڑٕ محنتہٕ سان کوٚت، پتہٕ کٔرنَس ٹُکرٕ ٹُکرٕ پانے۔ تَتھ کیٛازِ گژھان تہِ؟ تَتھ چھُ یی گژھان، ییٚلہِ نہٕ یہِ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ اوسُے۔ یہِ چھُ اَمی سۭتۍ تَتھ گژھان۔ اور یہِ چھُنہٕ أکِس جایہِ وَنان کہِ یہِ چھُ خبر کۭتہَن جایَن اللہ تعالیٰ وَنان۔ اور بیٚیہِ چھُ وَنان تہِ پَتہٕ ایٖمان اَنَن والیو تہِ کوٚر گڑبڑ۔ یُس بہٕ بنی اسرائیلُک اوسُکھ ٲدۍ وَنان، تِم ٲسۍ نا مانَن وٲلی۔ دوٚپُکھ، تۄہہِ یُس پَتہٕ اَتھ کوٚروٕ الٹا پُلٹ، تہِ کوٚرُس نہٕ کٲنٛسہِ، یوٗت تۄہہِ پَتہٕ ظُلُم کوٚروٕ، تہِ کوٚروُس نہٕ کٲنٛسہِ۔ یہِ چھُ تِم مانَن والۍ، تُہۍ وٕچھِو قرآن کوٗتاہ چھُ مانَن والٮ۪ن گۄڈٕنٮ۪تھ وَنان۔ یہِ چھُنہ مانَن والنٕے مُتعلِق، لقد کفر الذین قالوا ان اللہ هو المسیح ابن مریم۔ یہِ کوٚر نہ تِموٕے، یہِ کوٚر نہٕ یُس نہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام، یہِ کوٚر نہٕ تٔمۍ کینٛہہ، تٔمِس نَے ٲس نہٕ سۄ پریشٲنی۔ تٔمۍ کوٚر آلٹرنیٹِو رِجیکٹ، مگر وۄنۍ یُس مانَن وول اوس، تٔمِس دوٚپُن، ژےٚ کوٚرُتھ کُفُر۔ یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم، سورہ محمد۔ یہِ کیٛازِ آو وَننہٕ تیٚلہِ؟ اگر تُہۍ مانَن والٮ۪ن مُتعلق وٕچھِو آیات کۭتیاہ چھِ، ہماری نیند حرام ہو جائے گی۔ پہلے ہم یہ سوچیں گے، یہ آمنوا لفظ کیا ہے یہاں پر۔ بہرحال، بہٕ اوسُس تۄہہِ وَنان کہِ ییٚمہِ ساتہٕ ڈاکٹرس، تۄہہِ چھُ بٮ۪مار چھُ آسان تہٕ ڈاکٹرس چھِ ناد دِوان، سڑک چھِ آسان بناوٕنۍ تہٕ انجینئرس چھِ ناد دِوان۔ یہِ کتھ بُنیادس پٮ۪ٹھ؟ یہِ چھا کینٛہہ تعصب ڈاکٹر سُنٛد یا ہُمۍ سُنٛد؟ نہ چھُ یہِ تعصب تہٕ نہ چھُ یہِ محبت تہٕ نہ چھُ یہِ نفرت۔ یہِ چھُ صلٲحیت کِس بُنیادس پٮ۪ٹھ۔ ییٚتہِ تہِ چھُ اللہ تعالیٰ وَنان، یا ایھا الذین آمنوا، اے یِمن یہِ صلٲحیت چھُو تھاوان، یِمن یہِ علم چھُ، امہِ علمُک فہم تہِ چھُکھ، تِمنٕے چھُ ناد دِوان، تِمنٕے چھُ ماہِ رمضان۔ اور یِمن چھِ آسان أنٛدروٗنی تبدیٖلی گٔمٕژ۔ یِتھ پٲٹھۍ أکِس لٔڑکَس چھِ گژھان 12 ؤرۍ 13 ؤرۍ أنٛدروٗنی تبدیٖلی، أمِس چھُ ریش یِوان، تہٕ یہِ ریش چھُنہٕ پَتہٕ پَتھ ہَمان کینٛہہ۔ یِتھَے پٲٹھۍ چھُ أمِس مُسلمانَس ییٚمہِ سۭتۍ آسان گوٚمُت گۄڈٕ، أمِس چھُ آسان بُکھ آمُت، یَتھ أسۍ وَنو کُلٮ۪ن ہٕنٛدِس معاملَس منٛز بُکھ یُن۔ یِتھ پٲٹھۍ زَن وَندَس چھُ آسان کُل، یہِ چھُ آسان خاموش، اَمِچ سٲرٕے ایٚکٹِوِٹی چھِ آسان ژھۄپہٕ کٔرِتھ۔ مگر تۄہہِ چھو پَتہ، یُتھُے سونٛتہٕ کالُک یہِ وٕچھان چھُ، یہِ تھوڑا گرمی، تَتھ چھِ أسۍ وَنان کٲشِر پٲٹھۍ کَرو، چھُ باسان مےٚ یی لفظ، بُکھ یُن۔ بُکھ چھُ آسان، تَتھ منٛز چھُ سُہ سبزار ہیوٗ ہٮ۪وان نیرُن، اَتھ ہیوٚتُن بُکھ نیرُن، تَتھ چھُ کَلَر گژھان چینج، تَتھ چھُ سبزار یِوان۔ اوٚتام چھُ آسان ہوٚکھمُت، وۄنۍ چھُ باسان کہِ یہِ پھیوٗر۔ اوٚتام چھُنہٕ پَن تہِ آسان کُنی کِہیٖنۍ، کانٛہہ چیٖزٕے آسان، مگر وۄنۍ چھُ ہٮ۪وان تَمِچ کینٛہہ، یہِ ہسا یہِ، کینٛژھا باسان کہِ وۄنۍ نیرِ اَتہِ یہِ چیٖز۔ اللہ تعالیٰ وَنان، قرآن چھُو تۄہہِ گۄڈٕنٮ۪تھ یِہوٚے چیٖز کران۔ یہِ بُکھُے چھُنہٕ آمُت، یہِ بُکھ چھُوا تۄہہِ آمُت، یہِ سبزار چھا آمُت؟ تیٚلہِ ہیٚکِو تُہۍ بٕتھِ پٔکِتھ۔ اگر أتی نہٕ، تیٚلہِ کیٛاہ؟ پَتہٕ چھُ وَنان اللہ تعالیٰ، أتھۍ چھُو تۄہہِ وَنان کہِ یُس زَن تۄہہِ وۄنۍ اَتٮ۪ن اوس مےٚ وَنُن کہِ چوٗنٛکہِ وقت تہِ چھُ کَمٕے، تہٕ گویا یہِ چھُ صلٲحیت کِس بُنیادَس پٮ۪ٹھ، علمہٕ کِس بُنیادَس پٮ۪ٹھ، یِتھ پٲٹھۍ أسۍ ہۄتٮ۪ن تہِ چھِ کران اصوٗل اپناوان، ییٚتٮ۪ن تہِ چھُ اللہ تعالیٰ وَنان، ییٚتٮ۪ن تہِ چھُ یِہوٚے اصوٗل گژھان نٲفِذ۔ تُہۍ اَتھ کیٛاہ کٔرِو پننہِ طرفہٕ اورٕ یورٕ تغیر تبدیٖل، تہٕ بہرحال مےٚ نِش آسہِ تَتھ تغیر تبدیٖل حِسابٕے پَتہٕ یورٕ تہِ۔ Clear cut. اللہ تعالیٰ ہَس نِش چھُنہٕ کانٛہہ لحاظہٕ پحاظہٕ کینٛہہ۔ تٔمِس نِش چھُ انتہٲیی لاڈ پیار، تَتھ تہِ چھُنہٕ شک کینٛہہ۔ مغفرت تہِ تٔمِس نِش، مگر دَپان چھُس، گۄڈٕنٮ۪تھ گژھ ژٕ یِم چیٖز، بُنیٲدی چیٖز کر ژٕ حٲصِل۔ لعلکم تتقون اوسُس بہٕ تۄہہِ وَنان، اگرے تقواہَس تُہۍ وٕچھِو، تقواہَس چھُ واریاہ چیٖز نیران، مگر تقواہَس منٛز چھِ أسۍ اَکھ چیٖز تھاوان دھوکہٕ کھٮ۪وان، کہِ تقوا چھُ اصلی ایمان تہٕ عمل، بیٚیہِ سُہ تہِ ترتیٖب سان۔ یِتھ پٲٹھۍ زَن وٕنۍ اگرے بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ تۄہہِ مثال، ییٚلہِ تُہۍ دیوار چھِ أسۍ بَناوان، اَکھ گوٚو کہِ اَتھ چھِ أسۍ پَتہٕے اَتھ کُس کُس چیٖز لَگہِ، سیٖر لَگہِ، سیٖمنٹ لَگہِ، آب لَگہِ وغیرہ، سُہ سوٗنٛچِو تُہۍ پانَے۔ مگر پَتہٕ وٕچھِو تُہۍ، اگرے یہِ ڈَمپ تھاوو کٔرِتھ، دیوار بَنہِ نہٕ کینٛہہ۔ یوٗت کال نہٕ ترتیٖب سان یِن یِم تھاونہٕ، ییٚلہِ اَتھ ترتیٖب سان چھِ یِم رَلاونہٕ تہِ یِوان تہٕ پَتہٕ تھاونہٕ تہِ یِوان، دیوار چھُ قٲیِم گژھان۔ یِہوٚے گوٚو، یہِ گوٚو، أتھۍ چھِ وَنان تقوا۔ ترتیٖب سان، یعنی ترتیٖب چھُ ضروٗری۔ یہِ ترتیٖب تہِ چھِ آز مٔشراوان أسۍ، مولوی تہِ تہٕ باقٕے چیٖز۔ اللہ تعالیٰ پاوان اَمہِ سۭتۍ یہِ یاد یہِ۔ اور بیٚیہِ چھُ اَتھ تقوا سۭتۍ چھُ تۄہہِ یہِ تہِ پَتہ کہِ تقواہَس چھُ واریاہ معنی نیران۔ مےٚ ووٚن تۄہہِ، تقوہٕے چھِ بُنیٲدی کالِفِکیشن عملہِ ہٕنٛز قبوٗلیتٕچ تہِ۔ یُس حضرت آدمہٕ سُنٛد نیٚچوٗ قتل تہِ کوٚر، تَتٮ۪ن تہِ آو پَتہٕ، اگر تُہۍ پٔرِو تَتٮ۪ن، تَتٮ۪ن آو گۄڈٕنیتھٕے وَننہٕ پَتہٕ تقوا والٮ۪نٕے ہٕنٛز، یہِ ہسا یہِ چھُ گژھان قۄربٲنی قبوٗل۔ پٔرِو سُہ، یہِ ہسا یہِ سورہ مائدس منٛز، غٲلباً کِنہٕ سورہ انعامس منٛز چھُ۔ تَتٮ۪ن تہِ چھُ یِہوٚے تقوا وٲلۍ۔ قۄربٲنی مُتعلق تہِ ووٚننو تقوا وٲلۍ، لباسس منٛز تہِ ووٚنُن تقوا وٲلۍ، حج وٲلۍ تہِ ووٚنُن تقوا، پرٛٮ۪تھ کُنہِ جایہِ چھُ وَنان سُہ تقوا وٲلۍ۔ اور ییٚتٮ۪ن چھُ وَنان سُہ، یہِ تقوا گژھِوٕ تۄہہِ حٲصِل۔ اور تقوہُک ییٚمہِ ساتہٕ تُہۍ سُہ وَنان چھِو، سُہ اگرے سُہ تہِ وَنو بہٕ، یہِ ہسا یہِ ابی بن کعب تہٕ یا حضرت عمر رضی اللہ تعالیٰ عنہما، تِہُنٛد یہِ ہسا یہِ سُہ تذکرٕ تہِ۔ بہرحال، مےٚ چھُنہٕ تَتٮ۪ن آیہِ سوال کرنہٕ کہِ تقوا کیٛاہ گوٚو۔ تُہۍ چھِو أکِس وَتہِ پَکان، تنٛگ وَتہِ منٛز، اَتہِ چھِ خاردار جاڑی دۄشوَے سایڈو، تُہۍ کِتھ پٲٹھۍ چھِو پَکان؟ یہِ چھُو تۄہہِ بوٗزمُت واریاہ لَٹہِ۔ بہرحال کہِ تَتٮ۪ن چھُ یِوان وَننہٕ کہِ پَلو سمیٹِتھ۔ گویا، مگر پَکُن چھُ جٲری، أسۍ چھِنہٕ پَکان کِہیٖنۍ۔ أسۍ چھِ پَلو، زیادٕ کھۄتہٕ زیادٕ پَلوٕے یوت بَچاوان، تِم مُتقی تہِ چھِ اَسہِ منٛز۔ پَکان چھِنہٕ کِہیٖنۍ تَتھ وَتہِ پٮ۪ٹھ۔ قدما چھِنہٕ کَران کِہیٖنۍ، پوٚز دیٖنا نہٕ وَنان کِہیٖنۍ، سۄسرایا نہٕ کَران کِہیٖنۍ۔ تَتٮ۪ن چھُ یہِ تہِ آمُت وَننہٕ، گوٚو پَکُن چھُ سِمپلی پَلو بَچاونٕے یوت کَرِ نہٕ کینٛہہ۔ تہٕ یہِ چھِ أسۍ دُنیہِکِس معاملَس منٛز تہِ اَپناوان، یہِ تقوا تہِ کیٛاہ گوٚو، یہِ ہسا یہِ، اگر تُہۍ یہِ تہِ سوٗنٛچِو تُہۍ وٕنۍ چھِ أسۍ بَچَس کَران ویکسیٖن، یہِ کیٛازِ چھُ یِوان کَرنہٕ؟ کینٛہہ جراثیم چھِ یِم أمۍ سٕنٛدِس جسمَس ہیٚکن تکلیٖف واتنٲیِتھ، کینٛہہ بٮ۪مارِ چھِ یِم أمِس جسمَس ہیٚکن تکلیٖف واتنٲیِتھ، اور مُہلِک تہِ چھِ تِم آسان، یا مُضِر تہِ چھِ واریاہ آسان۔ گویا ییٚلہِ أمِس ویکسیٖن چھِ أسۍ کران، ویکسیٖن سۭتۍ چھِ أسۍ دَپان، یہِ گوٚو، أمِس گوٚو بچاوٕچ کیفیت وۄنۍ حٲصِل، أمِس لَگہِ نہٕ وۄنۍ یہِ بٮ۪مٲرۍ کینٛہہ۔ اللہ تعالیٰ چھُ وَنان تی کہِ تُہۍ چھِو اَمی سۭتۍ بٔچِو تُہۍ پَتہٕ جہنم نِش، تاکہِ تۄہہِ گژھِوٕ بچاو۔ اور بچاو کیٛاہ گوٚو؟ جہنم نِش گٔژھِو تُہۍ فاینٔلی بچٕنۍ، فاینٔلی چھُس بہٕ وَنان، جنتَس منٛز واتٕنۍ۔ اور دُنیٲیی طور گٔژھِو تُہۍ پرٛٮ۪تھ کُنہِ گۄناہ نِش بچٕنۍ۔ ییٚلہِ تۄہہِ یہِ چیٖز گژھِ ایٖمان اَمہِ حِساب پٲدٕ، ییٚمہِ کیفیت سان بہٕ وَنان چھُسو تۄہہِ، پیغمبر چھُ وَنان، تہٕ تَتہِ چھُ وَنان اللہ تعالیٰ اَسہِ یِہوٚے کَتھ کہِ تُہۍ تھٲیزیو یہِ گژھِ اَمہِ کھۄتہٕ، تاکہِ ییٚتہِ بٔچِو تُہۍ گۄناہو نِش، ہۄتہِ بٔچِو تُہۍ پَتہٕ جہنم نِش۔ اور بیٚیہِ گژھِ نہٕ جہنم نیُن کانٛہہ لۄکٕٹ مۄکٕٹ چیٖزا کینٛہہ۔ کُنہِ ساتہٕ گژھِ نارَس نزدیٖک گژھُن، اَتھ نزدیٖک اَتھٕ نِنٕچ کوٗشِش کَرٕنۍ، پَتہٕ گژھِ وٕچھُن حالت کیٛاہ چھِ گژھان۔ آز کل چھِ أسۍ حمام زالٲنی، بہٕ اوسُس اوترٕ پٮ۪ٹھ مٔنٛزۍ حمام، مےٚ چھِ گژھان حالتٕے خراب، مےٚ چھِ کرٛٮ۪کہٕ ژَلان نیٖرِتھ، ربنا اصرف عنا عذاب جہنم۔ خۄداے، یہِ اَتھٕ کَٹکارَس لٲگۍ زِ نہٕ کینٛہہ۔ حالانکہِ اَتھٕ چھُ آسان نزدیٖکُے یوت گوٚمُت۔ تَمہِ ساتہٕ گژھِ پاوُن یاد جہنم کیٛاہ گوٚو، جہنمُک تَژَر کیٛاہ آسہِ تہٕ سُہ کیٛاہ خطرناک آسہِ۔ اَسہِ چھُ دوٚپمُت، یہِ چھُ کیٛاہ تامَتھ ووٚنمُت مولوی صٲبَن کیٛاہ تام، یہِ چھُ خبر چھا نہ چھا۔ مگر پرٛیکٹِکٔلی گژھِ وٕچھُن۔ محمد علی قلی اوس تَمی لایٹر تھاوان سۭتۍ، نتہٕ اوس نہٕ سُہ سِگریٹ چٮ۪وان کینٛہہ۔ ییٚلہِ تٔمِس نفس اوس وۄٹھ کران، سُہ اوس لایٹر زالان، پتہٕ اوس اوٚنٛگُج نِوان، دَپان چھُس، "کر ہیٚککھٕ برداشت کٔرِتھ؟ ژٕ نَے چھُکھ لایٹرُک ہٮ۪کان برداشت کٔرِتھ، تَتہِ کیٛاہ کَرَکھ؟" یہِ چھُ آسان یِمن خوفِ خۄداے آسہِ، یِمن خۄداے توٚر فِکرِ۔ أسۍ چھِ گۄڈٕ تٔتی فیل گژھان۔ اَسہِ چھُ موروثی طور تھوٚمُت یاد۔ بہرحال وقت سپدیو تہٕ اللہ تعالیٰ اَتھ کینٛژھا اَتھ منٛز کوتٲہی تہٕ کٔمی روٗز، اللہ تعالیٰ کٔرِن معاف۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين۔ بیٚیہِ چھِ اَکھ کِتاب تہِ یہِ نٔوٕے نٔوٕے مےٚ لیٖچھمٕژ، تہٕ اگر کٲنٛسہِ ضوٚرَتھ تہِ آسہِ تہٕ یا ہیٚکہِ سُہ پَتہٕ سجاد صٲبَس نِش تہِ حٲصِل کٔرِتھ تہٕ یِتھ پٲٹھۍ تہِ ہیٚکِو کٔرِتھ۔